اہن حظ۔ اَمہِ پتہٕ کھژٕ یِمہٕ پٔری آسمان یہِ روٗد کرنہِ۔ اہن حظ۔ یِمو ہسا ترٛٲے اورٕ کنہِ کترِ، یِم چھِ شاٹھ دِوان زٔمیٖنَس۔ اہن حظ۔ کیازِ؟ یِمو دوٚپ، اگر کیوٚم آسہِ یا کرٛیٖل آسہِ یا دیو آسہِ۔ اہن حظ۔ یا درٛٮ۪ٹھاک آسہِ۔ یا کانٛہہ تہِ ذات آسہِ۔ آ، سُہ ہسا گژھِ وَٹٕسۍ۔ کیازِ یِمو کوٚر یہِ یُرُک۔ اہن حظ۔ مگر یُس یہِ اکلا وزیٖر اوس، أمۍ سٕنٛدِس مویہِ والَس گوٚو نہٕ خدشہٕ۔ اہن حظ۔ کیٛاہ گوٚو نہٕ؟ خدشہٕ۔ کیٛازِ گوٚو نہٕ خدشہٕ؟ اَکہِ چیٖزٕ، أمِس ٲسۍ تِہِنٛدۍ جامہٕ تالہِ پٮ۪ٹھ۔ اہن حظ۔ تَوَے گٔے یِم مجبوٗر بۄن وۄتھٕ، یِم چھِ وۄنۍ دَپان صاحبِ کِتاب۔ بۄن ؤسِتھ تِم آسہٕ زٲلۍ دیوانَے۔ بۄن ؤسِتھ تِم آسہٕ زٲلۍ دیوانَے۔ کُنہِ ناوَکھ نیب تہٕ نِشانَے۔ کُنہِ ناوَکھ نیب تہٕ نِشانَے۔ کُنہِ ناوَکھ نیب تہٕ نِشانَے۔ ہاے، کُنہِ ناوَکھ نیب تہٕ نِشانَے تہٕ ہاے۔ اَمہِ پتہٕ چھِ یِم بۄنہٕ کنہِ زٔمیٖنَس زٲلۍ دِوان۔ اہن حظ۔ کیازِ کُنہِ نتہٕ کُنہِ جایہِ آسان۔ لبو أسۍ پنٕنۍ جامہٕ۔ اہن حظ۔ نہ سا کُنہِ جایہِ۔ کیازِ اکلا وزیٖر چھُ مےٚ برونٛٹھ تۄہہِ ووٚنمُت، اہن حظ۔ سُہ اوس اتھ چاہس منٛز۔ ییٚمِس جامہٕ ٲسۍ تالہِ پٮ۪ٹھ۔ آ۔ تہٕ امہِ پتہٕ گٔے یِم مجبوٗر۔ اہن حظ۔ تہٕ یِم چھِ وۄنۍ ودان۔ ودان ودان ونان۔ کٔمہِ نی جامہٕ سٲنۍ گٔیِو دیٖتوا؟ کٔمہِ نی جامہٕ سٲنۍ گٔیِو دیٖتوا؟ پاسے خۄدایا۔ لالا پاسے خۄدایا، لولو پاسے خۄدایا، لولو پاسے خۄدایا، لولو تہٕ ہاے۔ مگر ہُمہِ کرٛیلہِ منٛزٕ اہن حظ۔ چھُ گژھان آلو۔ یِم کیٛاہ ٲسۍ وَنان یہِ؟ از غٲب۔ یِم آسہٕ وَنان، سٲنۍ پَلو کٔمۍ نی؟ اہن حظ۔ تہٕ اَسہِ دیٖتو بیٚیہِ واپس، أسۍ گژھو پننِس مُلکس بیٚیہِ وُڈان وُڈان واپس۔ اہن حظ۔ کیٛازِ یِم آسہٕ پٔرِستان چہِ۔ اہن حظ۔ دَپان، ہُمہِ چاہہِ منٛز چھُ آلو گژھان، یہِ چھُ وَنان۔ جامہٕ مےٚ نِموے بیٚیہِ اوٗرۍ دِموے۔ جامہٕ مےٚ نِموے بیٚیہِ اوٗرۍ دِموے۔ دیٖتوے وعدہ۔ لالا دیٖتوے وعدہ، لولو دیٖتوے وعدہ، آز دیٖتوے وعدہ، لولو تہٕ